نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلل فلا هادي له وأشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما أما بعد فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار أعوذ بالله السميع العليم من الشيطان الرجيم بسم الله الرحمن الرحيم قد أفلح المؤمنون الذين هم في صلاتهم خاشعون وقال النبي عليه الصلاة والسلام فيما صح عنه أنه قال صلوا كما رأيتموني أصلي اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وجلاء أحزاننا وذهاب همومنا وغمومنا اللهم زين أخلاقنا بزينة الإيمان ونور صدورنا بنور السنة والقرآن اللهم اغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات اللهم اغفر لحينا وميتنا وشاهدنا وغائبنا وذكرنا وأنثانا رب ارحمهما كما ربياني صغيرا اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما آمين رب العالمين تمام تعریف حمد و ثنا بزرگی برتری شکر و سپاس کنت لا شریک معبود برحق سند خط یس رب العالمین احکم الحاکمین یس اللہ تبارک و تعالی قادر مطلق مختار کل ذات اس ہر قسم کے شریک آسن نش منزہ تو پاک ذات بے شمار درود و سلام اسن رہبر آدم امام الانبیاء سید المرسلین سید ولد آدم شافی محشر ساقی کوثر رحمت للعالمین یہ نام نامی اسم گرامی محمد رسول اللہ صلی اللہ علیہ وسلم حمد و ثنا اور درود و سلام پت اللہ تبارک و تعالی سن چھ فضل تو کرم رب العالمین چھ پنی عبادت کے توفیق سے نوازا رب العالمین سن چھ احسان کہ اللہ تعالی چھ مختلف آوریارو اندر کڑت پنی صحت گارس اندر جمع گھن توفیق دیوار اور یہ کتھ دلیل
کہ رب العالمین چھ اس سے محبت کرن وول رب شزار پار کران عبادت کرن پت کرن سن عبادت پنی بارگاہ اندر قبول عبادت ہن سردار سا عبادت یت متعلق قیام تو دا اکس بندس گلک سوال بس یس عبادت اندر افضل عبادت اس قرار یت پور زندگی ہمیشگی پور زندگی پلن پان رکی تھوکت عبادت اس پہ نبی برحق صلی اللہ علیہ وسلم سغے الصلاۃ سغے نماز یم آخری وصیت اس نبی رحمت صلی اللہ علیہ وسلم یم عالم رخصت گسن برہ کیا ایام تاکینی وصیت کر نبی رحمت صلی اللہ علیہ وسلم فرمو الصلاۃ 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 نماز ہن تھزو خیال نماز ہن تھزو خیال نماز ہن تھزو خیال بے سب اس مبارک سندر کرو بیان جعلت قرۃ عینی فی الصلاۃ چشمان مبارک ہن ٹھنڈک چھ نماز اندر آمستان محمد رسول اللہ صلی اللہ علیہ وسلم بے شمار آیات بے شمار احادیث مبارکہ یم نماز ہندس اہمیت اس تہ ام کس فضیلت اس پہ دلالت چھ کر مگر یہ بندہ آو امس دیت توفیق رب العالمین نماز پڑھنک یلم زون کی قیام تو دخوز گلنک سوال نماز متعلق اور آپ متعلق اور بیان اگر نماز اس صحیح یہ گو کامیاب اگر نماز اس غلط یہ گو ناکام امس نماز پڑھن ولس رب سنز عبادت کرن ولس کوتا ضروری چھ کہ یہ زان تم کم غلطی چھ یم میانہ دس نماز اندر گسان بعض تمو غلطیو سبب ثواب اس اندر کمی گسان اور بعض تم غلطی نماز ہندس قبولیت اس اندر رکاوٹ بنا صاحب السر نبی صلی اللہ علیہ وسلم سیدنا حذیفہ بن یمان رضی اللہ تعالی عنہ یم چھ کوفہ کس اکس جامع مسجد اندر اثر اچیم نماز پڑھا نماز پڑھت چھ انتظار کرا ایک شخص سنت یہوئے وچھ صحابی رسول نماز پڑھا یلی نماز پڑھ سبدو اتی شو سوال کران منذ کم تصلی حاضح الصلاح اے نماز پڑھن والی کوتا ٹائم ہوتی چھے یہ پیٹ نماز پڑھن یہ جواب دن وہ چھے منا سجی وری پنسا وری اربعین السنہ محض ویت سجی وری یہ پیٹ نماز پڑھن ورین ہز گرند چھن حق تو بیتل پیمان کنسن شیٹھ وری گمت کن طریقہ پہ نماز پڑھان امیک مطلب گو شیٹھ وری برہ اس صحیح طریقہ ہمیشہ اتھ پہ صحیح عمل کران اور یہ ونان بہ تر نا یہ طریقہ ورین ہز گرند چھن مانا تھوا صحابی رسول چھ امس شخصس ونان ما صلیت چنے شت پرمچے نماز من سجا نوری دیمن مانن اندر ایم سن جواب اس کے چچے تم سجی وری زایا چھن مت کرے تز مولی صاحب وان جتھے پٹ تھے پٹ پاران چھ مت ترے تو اسمن
فتنن تو فسادن اندر یہ تھو تو تو سائیڈس کون ونے تھی تھی چھ سجدہ دیوان میانو بھائیو میانو عزیزو میانو بزرگو یتھوی تھی اللہ تعالی چھن ضرورت اللہ تعالی چھ تھی ضرورت اس پر محمد رسول اللہ صلی اللہ علیہ وسلم اگر اختلافی کا چھ تل کتھ ونو اتحاد اگر نبی کریم صلی اللہ علیہ وسلم اس طریقہ کن انن اختلاف باس کنس زان گھ سارے کھت بوڑ فساد کیاز کہ سون امام پہ ہک نہ امت جمع گست شافی ونان حنفی سن مانو حنفی ونان مالکی سن مانو مالکی ونان حنبلی سن مانو حنبلی ونان شافی سن مانو اس دپو سن چور تہ تھو سائڈس اس مو یم سون ہندس تہ امامس محمد رسول اللہ صلی اللہ علیہ وسلم ونچن شافیس اتت فرار گھنک موقع ونچن حنفیس اتت فرار گھنک موقع ونچن کانس تہ مسلک کس پیروکارس کیاز نام پاک آو ذات اقدس سن یم سن اتباع پیروی ہر اکس فردس فردس پہ لازم سہ شافی استن مالک استن حنبلی استن یا امام ابو حنیفہ رحمت اللہ علیہ سن پیروکار استن یہ صحابی رسول نماز پر محمد رسول اللہ صلی اللہ علیہ وسلم سیت یمن کیا راز تے اس بہمت امیر عثمان لقب صاحب سر نبی یا ساش نبی کریم صلی اللہ علیہ وسلم سرن ہند رازدار رازن ہند رازدار تمس ما صلی تا چھ چجی وری زائی کر فروز ولا مت علی ھذہ الصلاۃ اگر چھ یہی نماز پران پران یہ عالم درایو چھ مرحق رسول اللہ صلی اللہ علیہ وسلم نس ملت اس تین جس طریقہ اس پٹ اس طریقہ اس پٹ کے کاچ جعفری مبارک ہو سے کانچ حنفی مبارک استس شافی مالکی حنبلی مبارک استک مگر سان دعوت چھ سو یس اللہ تعالیٰ سے جس چنمت اندر چنمت اس کو نیکس انسان اس نیکس امتی اس رلا لازم چھ ضروری چھ کیا کہ انسان نماز پرنس اندر وچھا مے کم غلطی چھ گسان اور کس طریق اس عبادت کرنس اندر اپنومت محمد رسول اللہ صلی اللہ علیہ وسلم سن دعا چھن قبول امی سبب تہ گسان کیاز کہ اچھن عبادتن اندر طریق رٹان نبی رحمت صلی اللہ علیہ وسلم یل عبادت غور نندس طریقس پہ اس یہ اللہ تعالیٰ اس چیلنج رب العالمین سوز پور امت اس خاطر لقد کان لکم فی رسول اللہ اسوہ حسنہ مگر اچھس ونان نحظ سنس استاد محترم سے اسی تحسن خود رب طریق سنس امام صاحب سے اسی تین خود رب طریق اللہ تعالیٰ کتے کر سا عبادت کو بولت سان دعا کتے گسن پتہ تمن کتے اس پتہ اجابت لہذا ضرورت چھ تمن غلطین کن کرو اس نظر ثانی یم اس نماز اندر یا تو ثوابن اندر کمی کران یا تو نماز قبول گسنس اندر رکاوٹ بن پتمس درسس پہ جمعہ اندر تے میں کی تم غلطی بیان تیز تیز دوان دوان جماعت کن امام صاحب آئے جماعت یہ قائم گمس پتہ لگاو سنت یم مخالفت ایمان کر محمد رسول اللہ صلی اللہ علیہ وسلم اخ بڑ غلطی اس نماز اندر اکثریت امک شکار صبح سفر ہندس معاملس اندر کوتہ ہی برت سفر ہند تیت اہتمام کر یت اہتمام صحابہ کرام بیت یت اہتمام سان سفید درست کرنا محمد رسول اللہ صلی اللہ علیہ وسلم اس وچھان پن مساجدن اندر چور چور آنچہ گیپ آسان مزس شیشا آنچہ گیپ آسان سان صفن اندر اگر ساری روزن مل جل کے کم از کم گسن ز نفر بے ایڈجسٹ
یہ گیپ چھس تھاوان صفن اندر اور یہ لاپرواہی یہ غفلت یہ جہالت اور بعض دفعہ یہ تعصب تمیک سبب بنا بس فلان جماعت ست بس فستان مسلکس ست لہذا مجھے ہوئی دن کہ بس ات مسلکس ست احادیث کی مخالفت ہوتی ہے تو ہونے دو مولوی صاحب آخوز مہم کیوں نا بچت کے اوتر مانا دنیا کی کسی بھی کتاب میں یہ حدیث موجود نہیں ہے امیٹھے پہنے مت آپوز مانوک یہ یہ علاقہ سناو شار سے اندر روزان دنیا کی کسی بھی کتاب میں یہ حدیث موجود نہیں ہے کہ صحابہ پاؤں کے ساتھ پاؤں کندھے کے ساتھ کندھا لگاتے تھے اسی من پن کیا تھا اسی غیر مقلدو پن ونت مشن کن مسلکس اٹیک کر رہا ہے سوری اچھی دیوان ہمیش اندن جمعیت اہل حدیث ایک مرکز مساجد چھ ممبر چھ اچھنے را اتفاق چھ دعوت و سارے خود بور اتفاق چھ توحید تین پتہ چھ اتفاق چھ دعوت ویلو رلو سوری محمد رسول اللہ صلی اللہ علیہ وسلم اس سے بڑی اتفاق کی دعوت کہیں نہیں ہوگی دب دنیا کی کسی بھی کتاب میں یہ موجود ہی نہیں ہے یہ حدیث کال تو تم بیان صبح کھولا ایک اہل حدیث طالب علم تم سن بیان سائڈس یور کھولس بخاری حدیث بہرحال یہ بڑ لاپرواہی سستی جہالت اور بعض دفعہ یتن اشخاص یہ تعصب تہ بنان یم چھ صفن اندر پتہ صحیح یعنی نماز ہند یل صفائی آسن درست یل صفائی آسن صحیح محمد رسول اللہ صلی اللہ علیہ وسلم سوو صفوفکم اپنے صفوں کو درست کرو یہ صحیح بخاری حدیث نمبر 753 اپنی صفوں کو درست کرو فإن تسوية الصفوف من إقامة الصلاة فإن اسے تاکید بے شک صفوں کی درستگی ہی نماز کو قائم کرنا ہے اگر صفے درست نہیں ہو اگر نہ صفا سن درست اسے منطوق صفوں کو درست کرنا ہی نماز کی اقامت ہے نماز کو قائم کرنا ہے مفہوم چھ اگر نہ صف اس نو درست ہوں نماز چھن تیل نماز تیل چھن تو نماز صحیح کی مسلمانو بے اس حدیث مبارک اندر کرو بیان ان تسویۃ الصفوف من تمام الصلاۃ بے شک صفن درستگی چھو نماز ہن اتمام اگر صف آسن درست یلی اس وچان چھ صفن متعلق کرتا لاپرواہی چھ اس کران اکھ چھ آسان پتھ اکھ چھ آسان برونہ اکھ چھ آسان اکس ایریاس منز بیاکھ چھ آسان بیس ایریاس اندر پتہ اگر زب کھور نمہ امس کن یا کھورن سے کھور رلان سے چھ صفت آسان درست یہ پتھ ثلان یہ پتھ ثلان امس بسان خبر مہ لار ام سن انفیکشن وجہ کیا یہ کھور کھول پتہ چھ بچار مجبور گسان زنگ واریا کھلان خطر پتہ چھ دما الٹ پا یم سا اخ زن تھان اکس اندس تو بیاکھ زن تھان بیس اندس اصل چھ مے اختلاف مگر اس حقیقت اس نا ون کھرن سیت کھر لا فیکن سیت فیک تھاون یہ صحابن ہن طریق یہ طریق ہیش تمو محمد رسول اللہ صلی اللہ علیہ وسلم سیدنا نعمان ابن بشیر رضی اللہ تعالی عنہما امن اس باب صاحب تہ صحابی یم اس پان تہ صحابی یم سات حسین رضی اللہ تعالی عنہ سن سو واقع وہ کوفہ سندر کوفی لا یوفی یہ اسلافن ہن ٹرم روزمز کوفی چھ نو وفا کرا یہ وہ کر پنس تہ وفا اور دین اس تہ کرن نہیں وفا بلکہ امدن محدثین کرام جو وہ تمو چکروں بیان کوفہ سے آنے والی ہر ہوا اپنے ساتھ شر کو لے کے آئی کوفہ پیشن کھر آمد خاص کر بالخصوص
اسلامس خاطر کم ون امام کوفہ پہ ووتمت آ امام ہکہ کھانا کوفہ پہ مگر سوری خور ہک نہ پتہ تمس امام سی یوت اندر ست یہ بشر یہ امتی امس اندر ہک شر تمس اندر ہک خور یوت اگر دینس متعلق نس صرف تو صرف محمد رسول اللہ صلی اللہ علیہ وسلم نو مان بشیر اس تمہ وز کوفہ گورنر یہ یزید بن معاویہ رضی اللہ تعالیٰ عنہ سن حکومت اندر مگر یہ نرم دل یہ صحابی امس تج نہ سخت پالسی پتہ کریں اپوزیشنس اندر یہ پتہ کرو یہ ٹرانسفر یہ نو پتہ ملک شامس کن اور ات انک ابن زیاد اور سہ حکومت زیادہ زانن وول سہ زیادہ سٹرکٹ گورنر اور تم سند دل گوس پاس واقع بہرحال ون نوان ابن بشیر رضی اللہ تعالیٰ عنہ بیان فرماوا صحیح بخاری اس اندر امام بخاری یہ حدیث انا اور امام مسلم تہ حدیث مبارک اونمت نوان ابن بشیر کران بیان فرأیت رجلا یلزق بمنقبہ صاحبہ بس اسس وچھان نوان ابن بشیر کران بیان بس اسس وچھان نماز اندر یل صحابی اس نماز پران اخ شخص اس پنن پھٹ بیس پن صاحب اس رلاوان ورکبتہ برکبتہ یہ کوٹ یہ اس بیس سید آسان رلیو مدرے یہ دار اس آسان ٹائٹ صفہ وَقَعْبُهُ بِقَعْبِهِ قَعْبُن چھو منانے کیا کھوئے یہ کھوئے رسنا سا رلومت پنیس نماز پرن والی منزے کھوئے سیتے یہ کس از بنا نومان ابن بشیر رضی اللہ عنہ یہ صحابی رسول مگر یہ لئے تاثب اچھ اون اکاسل لئے کہ تنویز ایمانن پتہ یہ یہ لئے تاثب آسے تنویز ونن پتہ افراد بھوانن کئی مور مگر افراد ون یہ صحابی سن قول یہ فرمود محمد رسول اللہ نعمان ابن بشیر رضی اللہ تعالیٰ عنہ کران بیان کان رسول اللہ صلی اللہ علیہ وسلم اتتانی صحابی سن قول صحابی ما کہ پانے کہاں عمل صحابی ما وین غیر صحابی صحابی و پت حت وہ شیٹ وہر تسز کت بنیا حجت یم پن زندگی نشاور کر محمد رسول اللہ صلی اللہ علیہ وسلم پتہ پتہ تسنس کات بن حجت نوان ابن بشیر کران بیان کان رسول اللہ صلی اللہ علیہ وسلم یسوی صفوفنا حتی کانما یسوی بصلاح القیدہ نبی رحمت صلی اللہ علیہ وسلم احسان صف کران تتوار درست زن تس کمان تیر کران درست یعنی سب تیر کت پہ تیر سا حجر آسان کن سائڈ تیر یل تسان سان بالکل سٹریٹ صحابی کران بیان نبی رحمت صلی اللہ علیہ وسلم کت پہ سن صف کران درست یت پہ تیر کران درست یہ صحیح مسلم حدیث کان رسول اللہ صلی اللہ علیہ وسلم یمسح مناکبنا فی الصلاۃ رسول اللہ صلی اللہ علیہ وسلم اس نماز اندر یتھ صفائی درست کرنا سان شان اس ٹچ کر پک برو ما چھو برابر اکس فک تھانا ام پتہ اس فرماوان استو ولا تختلفو سود سود روزو اختلاف مہ کرو پک برو مہ روزو فتختلفو قلوبکم اگر تو صفن اندر اختلاف کرو تہندین دلن اندر ترائی اختلاف رب العالمین امس شخص دنیا کن کتاب اندر حدیث لبن یت اندر یہ آئے کہ کھورن ست کھور تو پھکن ست پھک رلان صحابہ یہ صف کرنا درست محمد رسول اللہ صلی اللہ علیہ وسلم لہذا ات اندر غفلت کریں کھا ون کیا وما علینا الا البلاغ اچھ کت واتن فرمو رسول اللہ صلی اللہ علیہ وسلم بلغوا عنی ولو آیہ
اگر اکٲے کتھ تہِ ؤنِو مگر میانہِ طرفٕچ میٲنۍ کتھ وقت ٲسۍ زیو میٲنِس اُمتس تانۍ. پتہٕ کٲنٛسہِ عمل آسہِ کرُن چھُ حظ ہدایت توفیٖق چھُ رب العالمیٖنس نِش, اسہِ نِش چھِ ہدایت الارشاد. أسۍ کرو بیان, تتھ بیان کٔرمٕتِس پٮ۪ٹھ رِسٲرٕچ کرُن, پرُن, وٕچھُن صحیح کیاہ چھِ, یہِ چھِ توفیٖق. یہِ دِی رب العالمیٖن پتہٕ زٲنِتھ, مٲنِتھ, پرٛزنٲیِتھ اتھ پٮ۪ٹھ عمل کرُن چھُ رب العالمیٖن سٕنٛدِس قۄدرتس اندر, تسٕنٛدی اِختیارس اندر, کہِ سُہ کس دِی پتہٕ توفیٖق تہٕ کس دِی نہٕ توفیٖق. لہذا صفن اندر یۄس أسۍ یہِ غلطی چھِ کران, زٕ ژور ژور آنچہِ تھاوٕنۍ, یہِ چھِ واریاہ بٔڑ غلطی. محمد رسول اللہ صلی اللہ علیہ وسلمو کوٚر بیان, یُس صف رلایہِ تس رلایہِ رب العالمیٖن, یُس صف رلایہِ تس رلایہِ رب العالمیٖن. وَمَن قَطَعَ صَفًّا قَطَعَهُ اللَّهُ, ییٚمۍ صفہٕ ژوٚٹ رب العالمیٖن ژٹس, یعنی خٲر نِش تھایس محروٗم, برکتو نِش تھایس محروٗم. امے چھِ بعض علماء منع کران کہِ اگر کانٛہہ اکھ صفہٕ چھُ گۄڈنیُک گوٚمُت کمپٕلیٖٹ, بیاکھ یی پتھ کُن, سُہ چھُ پتہٕ بٕتمِس ٹچ کران یا لمان انان چھُس پتھ کُن کٔڑِتھ. کینٛہہ علماء کرام چھِ امہِ نِش تہِ منع کران. اتھ اندر چھِ گۄڈنیُک نۄقصان أمِس انسانس, یہِ اوس آمُت سُلہِ, یہِ اوس گۄڈنِکِس صفس اندر, بٕتمِس صفس اندر زیادٕ ثوابن ہُنٛد وۄمیدوار, مگر بہٕ آوسُس اکھ پننہِ سبب لیٹ, بیٚیہِ ژھُنُن ژھٕنان گِدٕ ثوابو نِش محروٗم کٔرِتھ, وَلسا پتھ کُن پر سا مےٚ سۭتۍ نٮ۪ماز. نمبر اکھ. نمبر زٕ, ییٚلہِ منٛزس آو شخص صفہٕ منٛز کڑنہٕ, اتہِ پٮ۪ٹھ یہِ سورُے صفہٕ چیٖز چھُ سورُے ڈِسٹٔرٕب گژھان, سارنٕے چھُ پیٚوان پکُن, اور اڑٮ۪ن چھنہٕ آسان پاے تہِ کِہیٖنۍ, تِم چھِ آسان دوٗرٕے پران نٮ۪ماز, سٲری چھِنہٕ آسان زانن وٲلۍ کہِ سُہ دِہا أمِس یِکُن پتہٕ. لہذا کینٛہہ علماء اتھ منٛز چھِ اختلاف, کڑُن چھا کِنہٕ نہ, مگر بہتر تہٕ افضل چھُ علماء کران بیان کڑُن چھُنہٕ. وۄنۍ لاگ کیاہ کَرِ یہِ لاگہِ بٕتھِ کِنۍ یہِ نٮ۪ماز, کیازِ کہِ أمِس چھیی نہٕ بٕتھِ کَنۍ جاے, یہِ لاگہِ ہا منٛزس کُنہِ جایہِ یِمن سۭتۍ نٮ۪ماز, ییٚلہِ نہٕ أمِس چھیی, یہِ چھُ معذوٗر, أمِس چھُ عُذُر, یہِ لاگہِ پٔتھۍ کِنی نٮ۪ماز, اور اُمید تھایہِ بیاکھ یی سُہ رَلہِ مےٚ سۭتۍ, اگر نہٕ آوُس أمۍ سٕنٛز نٮ۪ماز کَرِ اِنشاء اللہ اللہ تعالیٰ قبوٗل. بیٛاکھ گوٚو بٕتھِ کَنۍ چھےٚ جاے, مگر یہِ چھِ زٲنِتھ مٲنِتھ پٔتھۍ کِنۍ لاگان نٮ۪ماز, أمِس مُتعلِق فرموکھ أمِس چھَنہٕ نٮ۪ماز, کیٛازِ أمِس ٲس جاے بٕتھمِس صفس, گۄڈٕ چھُ بٕتِم صفہٕ کَمپٕلیٖٹ کَرُن. أمِس چھِ معلوٗمات دَپان کہِ یہِ شخص یی تٔتھۍ اَندَر, ییٚمہِ صفہٕ ژوٚٹ أمِس ژَٹہِ پَروردِگار, یہِ چھُ سورُے صفہٕ ژھٕنان ڈِسٹٔرٕب کٔرِتھ. لہذا صفن ہُنٛد چھُ میانیو عزیٖزو خیال تھاوُن, صفہٕ کِس بارَس اَندَر چھَنہٕ اَسہِ غفلت برتٕنۍ. نٮ۪مازِ اَندَر یۄس غلطی چھِ أسۍ کَران, بِلخصوٗص با جماعت نٮ۪مازِ اَندَر, سُہ گوٚو اِمام صٲبَس سبقت نِنۍ, اِمام صٲبَس برونٛٹھ حرکات, سکنات, رفع الیدین, یا رُکوس یا سجدس اندر وَسُن یا سجدٕ منٛز کَلہٕ تھوٚد تُلُن, اِمام صٲبَس برونٛہہ اگر کانٛہہ اِنسان درٛاو, یہِ چھِ بَجہِ غلطی اَندَر مُبتلا. أمِس چھِ بظٲہِر باسان بہٕ چھُس نٮ۪ماز پَران, بہٕ چھُس عبادت کَران, حقیٖقتَس اَندَر چھِ یہِ پانَس ٲخرَتَس اَندَر وبالہِ جان تھاوان زِ. نبی رحمت صلی اللہ علیہ وسلمو کوٚر بیان, سیدنا انس بن مالک رضی اللہ تعالیٰ عنہ, یِمن تہِ اوس اکھ عظیم لقب خادم النبی صلی اللہ علیہ وسلم, یِم ٲسۍ رسول اللہ صلی اللہ علیہ وسلم خدمت گُزار, یِمن پنٕنہِ ماجہِ ام سلیمن, میون نیٚچوٗ کٔرتن حدیس اندر قبوٗل, یہِ تھاوہن بہٕ تۄہہِ خدمت کرنہٕ خٲطرٕ یا رسول اللہ صلی اللہ علیہ وسلم. عبداللہ أمِس انس بن مالکس چھِ واریاہ فضایل تہِ, یِہوے چھُ سُہ شخص ییٚمِس رسول اللہ صلی اللہ علیہ وسلمو دعا کوٚر, اللہ تعالیٰ کٔرنے چانہِ زندگی اندر برکت, چانٮ۪ن اولادن اندر برکت, چانٮ۪ن گرواجن اندر کٔرنے برکت. اگر کٲشرِس وَنو اللہ تعالیٰ کٔرنے گرواجن اندر برکت, أمِس باسان کوٚر بد دعا. انس بن مالک کران بیان, ہتھ پیٚٹھۍ گُزرو یہِ, ہتھ پیٚٹھۍ اوس یہِ ییٚمہِ ساتہٕ أمۍ وفات کٔر, دوٚپُن مےٚ چھِ پنٕنہِ زندگی اندر پنٕنۍ ہتھ شُرۍ وٕچھمٕتۍ,
شُرین ہند شُر تم تہ گئی پن شُر یعنی ضروریت وچ مے حق اور تہذ ضروریت کرتا آسا پتہ اتھ ونان سان نان آس دعا کر لچن کورین خاندر واجن کورین نیر اللہ تعالیٰ ہین گل تو گلزار سہ کیا چانہ دس این کثرت امتس اندر نبی سندس امتس اندر یعنی بچہ دن واجن بن ث اور خاندر تہ کر نکاح تہ کرمو کہاں گزران دم کر پہ کھانا گزران بیس کر یہ دوک اثر اس دعا یہ کورمت محمد رسول اللہ صلی اللہ علیہ وسلم بیان فرماوان اکہ دہ پرنائے اس نماز محمد رسول اللہ صلی اللہ علیہ وسلم نماز اس پرنوان امام یا جماعت آسان نبی رحمت صلی اللہ علیہ وسلم امر کور بیان یا ایوہ الناس انی امامکم اے لکو بچسو تہ امام فلا تسبقونی بالرکوع ولا بالسجود ولا بالقیام میں برونٹھ مو اس نیرا رکوع سندر سجدہ سندر قیام سندر ولا بالانصراف بے یم سات بہ اک پوزیشن پر بیس پوزیشن اندر منتقل از گسان یعنی کان تہ حرکت بہ کر تمن حرکت اندر مو اس نیرا میں برونٹھ یہ کن کور منع محمد رسول اللہ صلی اللہ علیہ وسلم اور اصول فقہ چھ قید انہی یقتضی التحریم یہ کہ منع اس کورمت عظمت و نبی یا منع اس کورمت اللہ تعالی سچ دلالت کران سچ تقاض کران حرام کو امام اس بروہ نیر سجدہ سندر رکوع سندر قیام سندر یا کن تہ حرکت اندر یہ چھ حرام فرمو اما یخشا الذی یرفع راسه قبل الامام کیا یہ مکشن کھوتا یم پن کل امام بروہ سجدہ اندر واپس تھوک چھ تلان یا رکو من چھ تلان ایحول راسه راس حما کیا یہ چھنا خوف اللہ تعالیٰ ما کری یہندین بتھن یہندین کلن کھر شکل یہ وعید کر بیان محمد رسول اللہ صلی اللہ علیہ وسلم تمن اشخاص یم نماز اندر امام برونہ برو آسان نیر ایز اے امام اس پیار نماز ہندین مسائل اندر ان لکٹ لکٹ مسائل اگر تم کتاب پڑھو صحابی رسول چھ بیان فرماوان یوتان جبین مبارک کت ست لاران زمین ست توتان اس نش جکان تہ کہین یلی جبین مبارک زمین سے ٹچ اس گسان تم سات اس پتہ سٹارٹ کران سجدس کن وسن امام صاحب چھ ونی آسان رکو سے اندر مقتدی آسان کھڑا گمت حال حال کت بس ون نظر دان پت کن سن ایک نفر تقبیر تہ کر سینس پہ اتھ تہ گنڈت پہ اس بزرگ دس کیا سا گئی ثے ون امام صاحب کرنے بامبر مول صاحب صبح ونان خوشو تو خزو یہ کم سی اس نماز اندر اس مسجد شوق سان یوان اس کتنے خوشو تو خزو اس گھنا یہ آن خیال کہ اس رب سے ملاقات کرنے نبی رحمت صلی اللہ علیہ وسلم فرمو تہ اندر یل تہ کھانا نماز پران پران سہ رب سے مناجی کر سرگوشی کران رب سیت کلام کران رب سیت کت کران علماء کرام چھ کران بیان اس نماز چھ پران سو چھ رب یور کت کران اس قران چھ پران سو چھ رب سنس کت بوزان قران چھ نہ اللہ تعالی سن کلام یل اس قران پران چھ اس چھ بوزان رب کیا چھ اس ونان یل اس نماز چھ پران اس یور رب سیت آسان سرگوشی کران یہ مستان اس نماز پران ویل اس آسان خیال بہ ثو رب سندس دربارس اندر امس گھس ان بروہ آن نیرنچ بامبر اور یل بامبر اس تیل امام سبقت نیران یہ دپا امام پھر سلام یا پھر ہم ون کورمت ہم ثنم پھرت سہ گردن تہ ثنم دچن تہ تو کھوور تہ لہذا یہ متعلق وعید کرمس محمد رسول اللہ صلی اللہ علیہ وسلم کوشش غلطی سدھار بس گوٹ پانسی ونان تم پہ دینو اللہ تعالیٰ تہ ساتھ دی توفیق کہ اس آسو نماز صحیح طریقہ سندر پڑھان
جماعتس اندر یس زن غلطی اس کران سہ گو سری استن یا جہری نماز استن اس ذکر و اذکار دعا یا سورۃ الفاتحہ امام صاحبس پتھ کن آسان بڑ بڑ پڑھا بڑ بڑ آسان پڑھا امام صاحب چھ پران اگر سری تہ آس امام صاحب ہے کن وز بڑ پہن آواز کرت اور یہ ثابت محمد رسول اللہ صلی اللہ علیہ وسلم مگر پتھ کن شخص نماز پران آسان سہ بڑ بڑ آسان دہراوان سبحان ربی العظیم سبحان ربی العظیم سبحان ربی العظیم یا قیامس اندر آسان سورۃ الفاتحہ پران یہ آسان بڑ بڑ پران سری استن یا جہری استن یہ بڑ بار غلطی یہ باسان بظاہر یہ لکٹ یہ بڑ غلطی یم نش منع کر محمد رسول اللہ صلی اللہ علیہ وسلم ام سے نماز خلل گسان ام سے نماز پرن ولس خشوع تو خضوع راوان ام سے یہ ام سی آسان بوزان پن مشت گسان بھائی پران اسس تو کیا اسس پران زبان سے حرکت دن دل مزے پڑھو اگر کان شخص سورۃ الفاتحہ اس پہ پڑھے ایس تھائی بند یہ اندر کن دل ست پڑھا یہ عمل یہ عمل یہ تھی زمرس اندر لا صلاۃ لمن لم یقرأ بفاتحة الکتاب کیاز ام تھومت سورۃ الفاتحہ نقش بروٹ کن پران پڑھن زبان ست مگر زبان ست پڑھنے خاطر آواز کڑن ضروری یہ کہ اس من زبان حرکت دت دچن کھوور یم چھ تم بوزن نہ کہین اور تی چھ کرن تہ مول چھ نہ بوزناو دون سپن ترن سپن تان چھ نہ پن آواز واتاون چاہے سری استن یا جہری نماز استن ام چھ خیال تھاون سنن ابو داؤد استن در چھ حدیث امام ناصر الدین البانی رحمت اللہ علیہ چھ حدیث مبارکہ صحیح دیوان قرار الا ان كلكم مناج ربه خبردار تو جو ساری مناجی آسان کرا کس سے پنس رب سے فلا يؤذين بعضكم بعضا ینا اخر کس تکلیف دیو ای بڑ بڑ پرن سچ بیس تکلیف واتا ولا يرفع ان بعضكم على بعض بالقراءه ان تو اخر کس نے کھوت پانی قراءت کرو بلند یعنی خاموشی سان پڑھو خاموشی سان پڑھو کن امام صاحب آسان پران سر مثلاً الف لام سجدہ پران جمعہ دہ بیش سورۃ الدہر پران مقتدی اندر سے آسان یاد تس کینسل ونو ترسن یاد یا سارے یاد ون امس یاد آسان یہ امام صاحب ست پران بڑے بڑے یہ امام صاحب ستھ آسان بڑ بڑ پڑھا یہ مخالفت کرا محمد رسول اللہ صلی اللہ علیہ وسلم سورۃ الفاتحہ پتہ امس مقتدیس پرنس کان چیز اجازت ام پتہ امس بوزن ون چی یاد کرنے خاطر دہراوان مے چھا یاد نہ چھا یاد دل مزید دہرائی یہ بوزن کیا چھ امام صاحب ونان تیوتا چھ کافی امس گژھ پانے یاد کیا لبنے چھ یوان سانن مساجدن اندر عمومی طور سانہ مسجد ونت گئے حنفی مسجد تہ سانہ اہل حدیث مسجد تہ سانہ اچھا الگ کر مسجد تقسیم سانہ مسجد اندر لبن اگر تم قائل چھ ٹوٹلی کہین پرنس مگر تب تم بڑ بڑ پہ پران اچھل تو سورۃ الفاتحہ پرنس مگر سورۃ الفاتحہ سی سی پہ باقی چیز تہ بڑ بڑ پران یہ جائز رسول اللہ صلی اللہ علیہ وسلم فرمو اخ سند خطر مہ اسو تی تکلیف سبب بنا الا ان احدکم اذا قام فی الصلاۃ فانه یناجی ربہ فلیعلم احدکم ما یناجی ربہ جب تو نماز اندر شو آسان تو شو پنس رب سے مناجی آسان کران تو اندر گز ہر ایکس پتہ آسن بہ کیا کت چھس کران ولا یجہر بعضکم علی بعض بالقراءۃ فی الصلاۃ اخ سند خط آواز بلند کران نماز اندر یہ تم غلطی مے انم اس بظاہر باسان غلطی اس باسان غلطی پت کن مقتدی امام صاحبس فالو کران بڑ بڑ پران امس باسان مے ڈبل ثواب یل کہ یہ نبی رحمت صلی اللہ علیہ وسلم مخالفت کران
نماز پرنہ پتہ یتھے امام صاحب سلام سے پھران اکھ غلطی چھ اس سان دے سرزد گسان سو گو سلام پھرتی چھ اس وتھان تے نیران یا چھ سلام پھرت اس پنے صف مز پخ پان کھسان دچھن کھور چلان اچھ وتھان تے بیوا کونن اندر لبن نش دچھن کھور یہ چھ سو غلطی یس کہ بڑے ثواب نش امس محروم چھ کران مے کو بڑے عرض کی کہ غلطی چھ تم یمو سے ثوابن اندر کمی چھ گسان اور کہ غلطی چھ تم یم نماز قبول گسنس اندر رکاوٹ چھ بن انسان چھ اللہ تعالی سنس گرس اندر رب سنس رحمت سمیت نی ایوان ثواب رت نی ایوان یل رب سنس گرس اندر انسان بغیر ثواب درہ تم آمان یمن امس زیادہ بونس اس رب سن طرف ان باوجود چھ یہ تمن ٹھکران یہ کتا بد نصیب گس تیل آس یہ احکم الحاکمین شہنشاہ اعظم سنس دربار اندر ایوان اتنس اللہ تعالیٰ تھائم کی چیز کی کان کرن یم سیت امس یہ بادشاہ مزید چھ دیوان مگر یہ اب گرس اندر ان باوجود دپان پتہ عملی طور مے چھ یم چیز ضرورت یہ گس بد نصیب تیل آس اور تمن اندر یہ انسان اس پور نماز پران امام صاحب سیت مگر امام صاحب سلام پھران یہ پن صف مز وتھان تو یا کھسان پتھ کن نت وتھان تو نت نیران الغرض پنہ جائے چھس نا تھوت وتھان کینسس ٹائمس کینسس ٹائمس کی صحیح بخاری تو صحیح مسلم حدیث مبارک متفق علیہ حدیث فرمو محمد رسول اللہ صلی اللہ علیہ وسلم والملائکہ یصلون علی احدکم ما دام فی مجلسہ ملائک تہند خطر آسان رب زار پار کر دعا کران توتام یوتان پن جائے روز قرار سان الذی صلی فیہ تت جائے یا جائے ان نماز پر یقولون اللہم ارحمہ یم فرشتی آسان ربس دعا کران ربا امس پہ کر رحم ربا امس کر رحم یہ دعا ترا ول اس فرشتن ہند دعا ات انکار کرن ول اس کی اچھن ضرورت یل کہ زن اس گھ زیادہ پان آس تڑپ اچھ مولوی صاحبس ونان ہمس ونان یمس ونان سان خطر کر دعا ٹھیک پان تہ کران دعا مگر بغیر بولے چھ فرشت سان خطر دعا کران سا اپرچونٹی اس تراوان سو موقع تراوان کہ سانہ خطر منگن رحم دعا فرشت اللہم اغفر لہم یم ربس آسان زار پار کران پروردگارا امس کر مغفرت امس کر رحم امس کر مغفرت اللہم تب علی رب ام سن توبہ کر قبول رب ام سن توبہ کر قبول یمس رب کر توبہ قبول سو گس پتہ گنہن کن سو توبۃ النصوحا ما لم یؤذی فی ما لم يحدث فيه ما لم يؤذي فيه ما لم يحدث فيه تو تام یوتانی یہ کنسی ازاوات نہ یا یوتانی امس وضو پھٹ کم سے کم یہ مس مسنون ذکر و اذکار چھنا سو گسو اس کرن نماز سلام پھرن پت پنی جائے یہ چا کیا چھے سے بامبر رب سندس دربار سندر کہ سلام پھرن چھ آسان دیری تو اچھ وطان تو اچھ نیرہ اور اچھ پتہ تمہیں اشخاص دیوان موقع یہ امکا چھون کی تم چھ بنا یم چھنا درود ہی پران یم چھ درود ایک منکر یم چھ انکار کران نبی رحمت صلی اللہ علیہ وسلم درود پرنس پیٹ وجہ چھ یہ ہوئی کہ اچھنا مسنو ذکر و اذکار پنی جائے کران پران چھ اس چیز خود زیاد مگر یہ مو غلطی ہے سوال آپ کو جویس ہے کنسی انسانس امرجنسی ایسیت سلام پھرنے پتہ ایک سو نیرے تمشن منع مگر روٹین بناؤن عادت بناؤن جشاک الگ چھاپ اختراؤن اور اس تیچھنے سید کیا تو مینو یا نو مینو اچھنے سید اس تیچھ بڑے خطرناک اللہ تعالیٰ بچائینا اس تکرین اللہ تعالیٰ اصل خدایت اس سکلے کے طبیل پارک مز اجتماع مگر ظہر پہ اس اجتماع طبیل اس چھزبل چھ طبیل تیت اس اجتماع کی سو مقررین دت ڈاکٹر عبداللطیف الکنی صاحب دت ون اس ویری صاحب سی یوت ات لوگ زبردست رود یہ تک یونٹک تم ثائے تتہ حنفی مسجد
تمن ثاي دوبوك ہے اس اس ونس اینڈ پروگرام اس اسو یور یہ پروگرام کرنا خطر تمک اچو تو تند درواز کین تھے تند خطر بند اچو کریو پروگرام یہ وا اینڈ پروگرام اپ تو بوزو اس تیری صاحب کیا وے سچ اسو مگر سٹارٹ اس اہل دس مسجد پچھ تا گل گومت سالن باگن باین ہن تو ہمن چھ کرمس لار تو کروس وں بارا منچ سا ہن فی مسجد اشن تا انکار ون ویری صبن پروگرام دسجد بڑت تنفی بہت اہل حدیث بہت پروگرام مکلو ویری صب تو درو اہل حدیث تو رود نتھ نماز اس نا مغرب پڑھ دبک اگر نا تھی نماز یہ یت مسجد اندر پروگرام کیز کرو بس ونان کہ بعض دفعہ سانو لکچو غلطیو سب حالانکہ اس لکٹ غلطی یہ کر تک بڑ غلطی پور تمو اسے یم سر درائیو گنی چنی اسس کین ذمہ دار یمو تمن سے نماز پر تم پت پروگرام کے تدیرس اندر دسک نی ای نماز تے پڑھن یہ کوتا کو نقصان کرک ایک سبب کنوی چھ سا موقع یمن بائن دل زیرن تمو اس تم سا سوچ مت شاید ما چھ نی ما مسلمان سمجھا پروگرام کرک تو درائی سنس امام اسمت پرک نی نماز یہ پٹ جس یہ غلطی سلام پھرن پتہ وتھن تو نیرن دن ہمن غلط تاثر کہ شاید نبی رحمت صلی اللہ علیہ وسلم درود پران یل کہ زن ساری کھت زیادہ درود پرنک قیم اللہ تعالیٰ دین اس سمجھ توفیق پان ون حنفی شافی مالکی حنبلی اہل الحدیث جماعت اسلامی تبلیغی دیوبندی یمن دین اکس نبی اس پہ جمع گھن توفیق پان ون بنائن اس نمت ماز حسد بغض کین عداوت یہ کن انسان دلوں اندر صاف اکس طریقس پہ اکس منہجس رب تن قرآن تن نبی تن دین تن سی دین اپنان دین سارے توفیق اقول قولی هذا واستغفر الله لی ولکم ولسائر المسلمین والمسلمات من کل ذنب فاستغفروه انه هو الغفور الرحیم